جنت جہنم میں کیا اور سان لئی دیدار نبی یسوس پیاران اوہ بڑی بات ہے بڑی بات جنت جنت جہنم میں کیا اور سان لئی دیدار نبی یسوس پیاران برزق اندر ہو گوم کن نہیں تے من کیوں کن وے بوز مس سوز تے ایم کر کم ایم تجبی ٹو پن یہ تھون پانس کالس پٹ میں کرن پیکس نیر سے نیر نیر ہمس دے مس نبرز کون کرن کہ تے نگا ارخور کل سی کار گسان پائے وند ہند وندن ال کس ون لو ہند وند سو پائے وند چی گسان اند وند نار سدی نار دزان تو لو آواز و تصویر کی دنیا کے دوستوں کو سہیل مقبول کا پیارو بڑا سلام پیش ہو السلام علیکم آپ دیکھ رہے ہیں جموں کشمیر کے گھر گھر کی آواز کشمیر گلوبل ٹائمز اور کشمیر گلوبل ٹائمز میں آپ کا میزبان سہیل مقبول ناظرین محترم یہ بات آپ بخوبی جانتے ہیں کہ آئے روز ہم آپ کو کسی نہ کسی شخصیت سے ملاتے ہی رہتے ہیں اسی پیشکش کو جاری رکھتے ہوئے اس وقت ہم موجود ہیں شمالی کشمیر کے ضلع بانڈی پورہ کے پشوارہ علاقے میں اور میرے ساتھ یہاں پہ جو مہمان گفتگو موجود ہے وہ کسی تعارف کے محتاج نہیں ہے ایک شاعر ہے کئی خاص کر نعت شریف یا غزلوں کی بات کرے کشمیری غزلیں وہ انہوں نے لکھی ہے جی ہاں ناظرین کرام اس وقت میرے ساتھ بات چیت کرنے کے لیے موجود ہے ثناء اللہ ہرا جو کہ لکھتے ہیں سن پشور تو آج ان سے مزید ان کی زندگی کے بارے میں جاننے کی کوشش کریں گے کہ شاعری میں انہوں نے کب اور کیسے قدم رکھا گر چو تو اس خر مقدم کرا کشمیر گلوبل ٹائم کی صحت پروگرام اس مز ہوئی جناب سہیل صاحب تہد یورن خاطر شکریہ تہد یہ قیمتی وقت تہ راورو اس نش تو ام خاطر کرا زیادہ زیادہ شکریہ تو گڈنیت کرو اس پروگرام گھے پروگرام رونق بڑھے تیل یل تھی پنہ زبان پن تھی شعر کی لکھمت اگر تھی اخ زم سر بوزن تھی پروگرام گھے بہتر عشا کرد اینکل کرتم پھیر زر زرس لج تس ورس تی نار دار بر تروپر سجدہ گو ممبرس لج تس ورس تی نار زورن ترت کرن گھ دم دیدو وچان ژلنے غم چھوک مد آبس تھن ہرس لج تس ورس تی نار زانری زانان دت اسک درس مانری ست کورم عہد پیمان گترین گت کرنم پنس مرس لج تس ورس تی نار مگر زانرین ثور ثور زانرین زانان کم پرنونک سبق تن من صاف کر گچھی پچھان راجرین شوبان پیٹھ کن سرس لج تس ورس تی نار کت اور ٹھانڈت کمن گامن ون ہے دم شہرن مگر لجس پامن ملون چھ کرا مادس تو نرس لج تس ورس تی نار بون کن کی وال بون کن کی وال وزی ششکل اندرے سوز بوز ثلی پرکل نت یر واج تس آب کس ات سرس لج تس ورس تی نار واہ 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 تو خاص کر گڈنک سوال روز سون یہ کہ تہذ پیدائش کت گئی یہ گئی جناب ضلع بانڈی پورہ یتھ گام سنس ون پشور گام پشور گام تو تم پتہ کی پڑھائی وڑھائی کیا گسان جناب بالکل چھس نہ سکول گومت کہین بالکل چھ پڑھائی کان چیز نہ کرمز نہ سکول پورمت نہ قرآن پورمت ہاں تم پتہ کت پٹھ یہ زندگی ہن شروعات گسان تمہ پہ زندگی ہن شروعات گسان پرتھ آئے پھبہ آئے تو وات یت مز پت اس مز گئی شوقنا وہ کرو پہ بہ پارٹی مز گیوان تو پتہ کر اللہ تعالیٰ عنایت کہ مردانہ خدا لبنک اس میں شوق بالکل تو جناب پتہ گئی پہ لوب اس انشاء اللہ رحمٰن مردانہ خدا یمس ناو اکصب تارزوا تو یہ کت پہ خاص کر بچپنس مز کیا عموماً ہر کن کہ نت کا شوق بہ گا فلین بن بہ گا افسر بن بہ گا ڈاکٹر بن تہ کیا زندگی مز بچپنس مز شوق آ مے شوق یہ کہ یہ شاعر لکھان یہ شاعری یہ کت پہ لکھان بہت ہکن لکھت بہت ہکن لکھت مگر ات مز پیو مے کرن ات مز پیو مے امہ خاطر یہ وچن کہ امہ خاطر گوڑ گھن قملس نش بالکل گوڑ گھن قملس نش پتہ اللہ تعالیٰ ہن عنایت کر تو بہ ووتس قملس نش تو اللہ تعالیٰ کر یہ عنایت ام کیا وون مے تو کت کن وون یت پہ گا تھوڑا بہت ون تو امی خلاص کر تو امی کس یت پہ یہ سفر گا ات پہ شروع کہ بہت شاعری مز یہ اسا ذہنسی مز بہت شاعری بالکل اس میں یہ ذہنس مز بہ گھس بن شاعر بہ گھس لکھن یہ شاعر امی اس میں واریا شوق تو تمنا
بہ گوس یہ شعری لیکن تو اللہ تعالیٰ کر کام اللہ تعالیٰ کر وسادت امس اک صب ذریعہ تو اللہ تعالیٰ سوز مشور تو ذریعہ بنو اک صب ملاقات گسان تھوڑا بہت ون تو تھی سفر ون تو آ جناب اس اس یہ بچہ امس نچی سن امس اس اچھن ہن پرابلم تو ام سند موجوب گئی اس امس اک صبس نش یم آئی اس زور امے آئی زون اس پتہ رود اس امس ست عارف تاری برابد تو پتہ رودس بہ امس مے دپ نمس کھت کم لات لبن نہ بہ کہین تو بالکل گئی جناب کم بالکل کر اللہ تعالی اتی عنایت تو اس گئی امس نش پتہ اس مے بیاک نفرا تہ اک دو ست امس کن کور نہ نگاہ وگاہ کہین جناب بہ امس نش ووتس یہ امبر پور موڑس پہ ون تھرس پہ بہت بٹن دار بوٹ اس امس کھورن جناب ترے پھیرن اس امس لگت چادر اس امس ولن جناب ٹوپ اس امس وڑ تو ونکس تہ اس نش ام سند فوٹو ونکس تہ سہ موجود تو جناب مے کور السلام علیکم ام کر کام ام ون دچن اتھ یہ روٹن مے سینس ست کھور ات کر تجن یہ پن ٹوپ یہ تھون مے کلس پہ تو ات تھونس پہ گنٹ دون گو مگر مے شوش وسان کہ بہ اس دپان مے مے گوس اخس بچس آیا مے یہ بچہ مگر یہ بچور نوت ون وہ گوس امس اللہ تعالیٰ سوزن جان پہن بچن تو اللہ تعالیٰ کر عنایت بیس گوس بہ لکھن پان شاعری بہز لکھن شاعری یم زیز مے ذہنس مز مگر اچھو کن مے اوش وسان پتھر زبردست گنٹہ دونا گو تو ام کر کم ام تج مے ٹوپ پن یہ تھون پانس کلس پہ مے کورن پھیکس نیر سا نیر نیر ہومس دمس نفرس کن کورن نا کہیں تہ نگاہ جناب بہ ووتس درس تو ام پتہ گئی ترے دہ جناب بہس لکھان بات اردہ ستمبر آتوار دہس ثندروار صبحنس تو راتس بہ کنگن خان پہل سند گھر تو بہس ات صبحنس لکھان دہہ بج بگن بات مے وچھ خوابس اندر جانان مے وچھ نوران سوزاتن مے دزا یارس ون ونیک تام مے وچھ نوران سوزاتن مگر لیکھم کس بہس ان پور یہ کس لیکھ مے بس اور وات کرم تعلیمہ تعلیمہ تو اور آس واپس گھر کور بچی یمس ناؤ ناجیہ ہورا ناجیہ ہورا بہ ون مے دس تلسا گوبر یہ کر تم یہ بات لیکھ مے دپن ادا آ بھیا بنیا ثا شاعر ثہ کر بنیا شاعر مے دس کر تم ٹھیک ثہ لیکھ تو دپن مے نشی نبا تگان قشر لیکھ مے بلائی لگے زون تلسا لیکھ بہرحال تو ام کر ام لیوکھ خبر کت کاغذس پہ ناچ تو کاغذ پہ لکھنا کیا کورنا تو مے تس پانس بے خبر یہ ام چیز امہ سات تو بہرحال اللہ تعالیٰ کر یری سہ کاغذ رو پتہ شاید امہ پتہ رودس بہ یہ مستقبلس پہ رودس بہ پکان تو جناب اللہ تعالیٰ کر یری تو ونکس مے نش سرمایہ امیک ونکس مے نش سرمایہ امیک تمہ پتہ کتہ تھی لکھان خاص کر کیا کیا تھی ات مزہ لکھان منقبت نعت یا غزلہ کیا تھی لکھان منقبت لکھان مطلب غزل لکھان ات مز مطلب مجازی لکھان ات مز بالکل جناب اگر تھی بوجھو تہ تو بہ ہ بوزن آ بوزن عش کر مستور زامت کستور ون من کیو کنوی بوزمس سوز کیا ونہ جہل یمن محرم نی تو من کیو کنوی بوزمس سوز مستور زامت کستور ون من کیو کنوی بوزمس سوز تس گو تاشوق آدم اس سن ون تس مس کنسے ملکن تو پھلکن اور کیا سن من کیو کنوی بوزمس سوز مستور زامت کستور ون من کیو کنوی بوزمس سوز جناب سنچس والکن ون مے دمس زون پیوم تھون ثن مس سوز سوز تار وار پیوم سن تو من کیو کنوی بوزمس سوز جنت تو جہنم مے کیا اور سن دیدار نبی یس چھس پیاران بڑی بات ہے بڑی بات جنت جنت تو جہنم مے کیا اور سن دیدار نبی یس چھس پیاران برزک اندرے ہو گوم کن تو من کیو کنوی بوزمس سوز تو کان تیوت زندگی مز کان تیوت واقعہ گومت یس سن اندیری کمرس مز تو وقتن فوقتن یاد پیوان کان تیوت واقعہ تیوت واقعہ گو اک دو مے دوبک حز عیالن دوبک وچ سا تراسا نندر یت کمرس مز اس وکن انٹروڈ کر یت کمرس مز تورس بت بو بیوٹس پتھر تو پاور گو اچھا پاور پاور گو جناب بہس بہت یت کن ات بت کر مے آئی
اتہ دلیلہ برونہ کن بہ گوس لیکھان لیکھان مے لکھ ترے بٲتھ مگر بہس ان پور ات اس کاکو تمہ سات ضرورت تو مگر بہس ان پور مے کس لکھ تو بہرحال اخ بٲتھن روز مے یاد یت مے ووںمت خدا میون کنے خیر پی نہ یاد ول ول کی ہر مکھ گت کر گوڈ کر لا شہوت بند کر پار اللہ ہر مکھ گت کر گوڈ کر لا شہوت بند کر پار اللہ یار دات چھم وسان اشکنار چھل سونور راتھا ملاش ڈامبل دوست رات سا چھم چینی کال سونور راتھا ملاش ڈامبل کم عشق ژورن ژٕ کڑنے کال سونور راتھا ملاش ڈامبل کُنہِ سۭتۍ کُن بن کُنے کر شاہ بہٕ چھُس لیکھان ہُہ تہِ لیوٗکھ ہر مکھ گت کر گۄڈٕ کر لا شہوت بند کر پار اللہ وۄنۍ لیوٗکھ دوٚیِم مِثر کُنہِ سۭتۍ کُن بن کُنے کر شاہ نے طور لا نے اللہ نے طور ہستی نے ول ول سون ور آسان بلڑ ڈامبل زار پار چھی کران سن پُشوٲرۍ یار سوٗل آلو میٲنۍ مہز کر خٲلۍ آتھوارِ شب پٔرۍ نے عشقہٕ غزل سون ور راتھا مُلاڈ عمل خاص کر وۄنۍ زن کرو أسۍ کتھ وٕنکیٚس کُس چھُ تۄہہِ بیٚیہِ بیاکھ کُس اُستاد چھُ تۄہہِ وٕنکیٚس آ جِنابو یہِ اکبر صٲب محمد اکبر یہِ گٔے کٲم یہِ روٗد ؤری جورہ تہٕ روٗدۍ أسۍ أمِس نِش پکان گژھان تہٕ امہِ پتہٕ نیوٗ یِمو تشریٖف اللہ تعالیٰ سٕنٛدِس ذاتس کُن درٛاے یِمہٕ دُنہِچ نظرِ منٛز مگر میانہِ نظرِ منٛز چھِ مےٚ برونٛہہ کَنہِ میانہِ نظرِ منٛز چھِنہٕ یِم دوٗر گٔمٕتۍ کینٛہہ کیازِ کہِ اسہِ چھِ اتھ پٮ۪ٹھ پژھ تہٕ جِناب پتہٕ چھُ اَسہِ گامَس منٛز لال صٲبُن طٲلِب ییٚمِس ناو چھُ حاجی عبدالخالق بٹ حاجی عبدالخالق بٹ چھُ اکہِ دۄہ بہٕ چھُس گرِ رچھان تیٖر یہِ چھُ بہٕ چھُس یپٲرۍ مٲدانَس منٛز تیٖرن تہٕ یہِ چھُ پکان یپٲرۍ تہٕ أمۍ ووٚن مےٚ دوٚپُن تلا ول بٲتنا بوزناو مےٚ بوزنو یہِ مٲدانَس منٛز بٲتنا تہٕ أمۍ ووٚن کٔر کٲم أمۍ ووٚن مےٚ دوٚپُن کَس نِش چھُکھ گژھان مےٚ دوٚپمَس بہٕ چھُس گژھان فلٲنۍ جایہِ دوٚپُن سُہ درٛاوا کِنہٕ وٕنۍ چھُ یِتھٕے کٔنۍ مےٚ دوٚپمَس سُہ درٛاو دُنہِچ نظرِ منٛز دوٚپُن شامَس یہِ چھِ توٗرۍ شامَس ووتُس بہٕ تہٕ گوس أمِس نِش تہٕ دوٚپُن ژےٚ کَر کٲم ژےٚ وَنَے بہٕ کینٛہہ مےٚ دوٚپمَس ہے بَبا بہٕ چھُس نہٕ بہران کِہیٖنۍ بہٕ چھُس نہٕ بہران کینٛہہ دوٚپُن اَتھ گژھ زِمدار أمۍ کوٚر سیٖنَس یی دوٚپُن اَتھ گژھ زِمدار میون خۄداے بیٚیہِ گوٚژھ بہٕ تہٕ ژٕ بوز سا کینٛہہ مےٚ دوٚپمَس وَن تیٚلہِ تہٕ وَنٮ۪ن کَتھ جِنابو تہٕ اَمہِ وَنۍ کَتھ یہِ ووٚنُن تہِ چھُ مےٚ پانَس نِش اگر تہِ کَرو ایٚکٕسپوز تیٚلہِ کیٛاہ فٲیدٕ چھُ بِلکُل چھا ٹھیٖک خاص کر عموٗمَن چھِ آسان سَپوٹٕچ ضروٗرت تہِ پَنٕنۍ یُس زَن تۄہہِ زوجا ٲسوٕ یُس زَن پَنٕنۍ خانٛدارِنۍ ٲسوٕ سُہ کیٛاہ ٲسوٕ تۄہہِ اَتھ بارَس منٛز وَنان زَبردست سَپوٹ دِوان کیٛاہ اوس ناو تُہٕنٛدِ ناو بختی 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 بخت سُہ کیٛاہ ٲس وَنان کَتھ تٔمۍ سٕنٛز تِژھ کَتھ یُس وٕنکیٚس یاد پیٚوان ناو سُہ اوس کَران کٲم سُہ اوس میٛانہِ کھۄتہٕ ایج زیادَے پَہَن درٛایہِ اللہ تعالیٰ حوالہٕ تہٕ سَپوٹ دیُتُن زَبردست زَبردست سَپوٹ دیُتُن یِمَن پَنٕنٮ۪ن کورٮ۪ن ٲس وَنان شُرٮ۪ن ٲس وَنان مٲلِس ٲسۍ زیو کَران عزت مٲلِس ٲسۍ زیو کَران کٲم یہِ چھُ یِتھ کٔنۍ یہِ چھُ تِتھ کٔنۍ تہٕ یہِ چھُ اَصٕل رَزِ پٮ۪ٹھ تہٕ أمِس ٲسۍ عزتٕے کَران تہٕ پانہٕ تہِ ٲس کَران دادر دہ لاکھ شُکُر اللہ تعالیٰ ہَس کُن دادر دہ ٲس گَرِ بیٛاکھ اَکھ سوال چھِ اَسہِ یُس زَن عموٗمَن چھِ اَسہِ کینٛہہ نَفر پِرٛژھان اَسہِ وٕنکٮ۪س چھِ کینٛہہ نوجوان یِم زَن ڈِپرٛٮ۪شَنَس منٛز شِکار چھِ گٔمٕتۍ نفسِیاتی مٔریٖض چھِ بَنیمٕتۍ سکوٗن ہا چھُکھ نہٕ کُنہِ جایہِ یہِ کیٛاہ تۄہہِ کیٛاہ باسان یہِ کیٛاہ دٔلیٖل چھِ وٕچھ حظ نفسٲنیت چھِ گٔمٕژ زیادٕ یَتھ چھُ اَتھ چھُ مےٚ لیوٚکھمُت اَکھ کَتھا اَکھ أکِس جایہِ یِتھَے کٔنۍ وَنہٕ بہٕ نفسے اَمٲرۍ مورنَس دُنیاہَس پَتہٕ تھونَس یی چھُ گوٚمُت وٕنکٮ۪ن کِس سماجَس نفژے اَمٲرۍ مورنَس دُنیاہَس پَتہٕ تھونَس دیٖنہٕ نِش دوٗر تھونَس نفٕژ بٔڑ بٮ۪مٲری بٲلی ہے چٲنۍ أشکَن عاشقے تَفوٲلی أشکِن آیِکھ ہے آولَن کۭتیٛاہ تہِ کٔرِو بٲلی اَتھ چھُ گۄڈنیُک مِثر مےٚ لیوٗکھمُت یہِ ووٚن مےٚ تۄہہِ پٔتِم مِثر اَتھ مےٚ گۄڈنیُک مِثر لیوٗکھمُت ژٕ لٲگِتھ شۄنٛگِتھ شَمار تَوَے مےٚ ژےٚ سۭتۍ لُکار اَتے پٮ۪ٹھ گٔیَس آوار مگر لُکھ چھُم دِوان پامہٕ سٲری بٲلی ہے چٲنۍ أشکَن عاشقے تَفوٲلی ییٚلہِ مےٚ یہِ ووٚن مےٚ کوٚر أمۍ ییٚمِس مےٚ ووٚن أمۍ ووٚن اورٕ واپَس دوٚپُن یہِ ژٕ ما کھوژ لُکہٕ کَتھَن کیٛازِ مےٚ ووٚنمَس نہ دوٚپمَس نہ لُکھ چھِم دِوان پامہٕ سٲری أمۍ ووٚن اورٕ واپَس دوٚپُن بوٗلۍ چھِ میٲنی زیو چھِ میٲنی دوٚپُن ژٕ ما کھوژ لُکہٕ کَتھَن ژےٚ کار سۭتی نیک بختَن پٔتِس ہَے چھِ بِہُن تختَن مگر وقتَس کَر اِنتظٲری بٲلی ہے چٲنۍ أشکَن عاشقے تَفوٲلی ییٚلہِ مےٚ یہِ بوٗز مےٚ لیوٚکھمَس یورٕ واپَس مےٚ دوٚپمَس ہے ژٕ کھٔزٕر بہٕ چھَس کھٔزری تَوَے دِل ہے نیوٗتھَم دِدری مگر مےٚ ژھٕنمَکھ أشکہٕ سُدری وٲلۍ کَنہٕ ہے چھی ژےٚ بٲلی تہٕ خاص کر
پنو زن تھی پن خاص کر خاص کر نیچو یا کور تمو کس کس خاص کر خدمت کچھ کران زبردست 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 بچہ پنی بچہ اصل بالکل بالکل بہن بہت بہت تعریف نہیں واتا کن جس میں جاوید احمد ہورہ لڑکہ بہت دپان مے ویت وہ وری بستر تلنس بستر تراونس یہ مے خدمت کران شکریہ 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 ناجیہ ہورہ واریہ قابل ترین کور بیکس کور ناو زاہدہ واریہ قابل ترین بچی بیکس ناو سرایا شکر اللہ تعالیٰ سندس ذاتس کن بکت ان سزیو بکم زی کر یمن شیر نہیں تعریف لاک شکر تم سی بارگاہ کن اللہ تعالیٰ شنک اللہ تعالیٰ میون کرنک دستگیری پنن نبی میون کرنک وسالت سسان عالم سان عجم سان تو ہر وز ہر سات وسان آخرس پہ تیت شعر بوزن یہ زن تمام نوجوان یا تمام تم ونکس جموں کشمیر لک وچان دل گسان تمن واریاہ زیادہ خوش آخرس پہ آخرس پہ سر بالکل یا چھے عشق ناو زیر سیت پکناو یا چھے عشق ناو زیر سیت پکناو ہم سیت با لاغن تلو یا چھے گوب ناو تور چور سیت تھاو وستگار گچھی آسن تلو وستگار گچھی آسن تلو یا چھے عشق ناو زیر سیت پکناو ہم سیت با لاغن تلو ارخور کل سی کار گسان پائی وند ہند وندن آل کس وین لو ہند وندن سو پائی وند چھی گسان اند وند نار سی نار دزان تلو یا چھے عشق ناو زیر سیت پکناو ہم سیت با لاغن تلو یا چھے گوب ناو تور چور سیت تھاو وستگار گچھی آسن تلو رات مغل تائی کاو رات مغل تائی کاو ٹاو ٹاو مشراو سرتل تو سون گئی بیون بیون تلو سرتل چھا باو موقت ہار نوندرا پخت کار نش آسن تلو یا چھے عشق ناو زیر سیت پکناو ہم سیت با لاغن تلو کمر تو کستور ہار گو مستور کمر تو کستور ہار گو مستور دستور یہ آسان تلو کمر تو کستور روز چھ با حضور نور نشی نور پریزن تلو یا چھے عشق ناو زیر سیت پکناو ہم سیت با لاغن تلو یارس نش یار دراو کار یل ہونس یارس یار آو ون لو کار یل ہونس وزن لوگس ہو کار ذکر تو مکھر گئی بیون بیون تلو یا چھے عشق ناو زیر سیت پکناو ہم سیت با لاغن تلو زال باز تو راز ہونس تو زال باز راز ہونس گو شاہ باز راز ہنز تو زال باز راز ہنز گو شاہ باز یار راز ونس تلو راز ہت گو راز ہنز زال باز فند باز راز ہنز گو یارس پتلو یا چھے عشق ناو زیر سیت پکناو ہم سیت با لاغن تلو یم مے دتنائی تمس ما پنن اس یم مے دتنائی تمس ما پنن اس ونن ما اسی نون تلو سن پش ورس بان تمس ون نئی شان بوٹ سو وچھم پانے لولو بڑی بات ہے بڑی بات ہے تو ونکس کس چھو تم شعر لکھان امہ خاطر چھ مے آز باوز تو تمس چھ ڈگری کرمز کشرس مز تمس چھ غلام احمد ہورن چھ سہ کور تو تمس چھ ناو سائمہ جی اچھا سہ چھ تہ لکھان ونکس لکھان حظ ونکس تقریباً کتیا کئی جمع یم تہ کتیا لکھو تم نزدیکن نزدیکن آسن بہت ہتھ ژمر غزل ژور ہتھ غزلس ژور ہتھ ژور لکھمتس تتھ مہ چھ نعت تہ تہ لکھمت نعت شریف تہ نعت تہ آسن کینہہ آسن آسن چلیے بات کرنے کے لیے آپ کا بہت بہت شکریہ تو ہمارے ساتھ بات چیت کر رہے تھے سن پشویر صاحب جس کو اصل میں نام ہے ثناء اللہ ہورا تو نہایت ہی اچھے انسان ہیں نرم طبیعت کے مالک ہیں اور انہوں نے بھی کئی اشعار جو ہے کئی غزلیں جو ہے لکھے ہیں اور ہماری بھی یہی کوشش رہتی ہے کہ ہم آپ تک وہ بات پہنچائے جس سے آپ کے دل جو ہے خوش ہو جائے یا وہ انفارمیشن پہنچائے جو صحیح اور کریڈیبل انفارمیشن ہو تو اسی طریقے سے ہم جو ہے ایسی شخصیتوں سے آپ کو ملاقات کراتے رہیں گے تو اس کے ساتھ ہی اپنا خیال تو اس دنیا میں سب رکھتے ہیں ناظر محترم اپنا خیال تو اس دنیا میں سب رکھتے ہیں لیکن آپ ان کا بھی خیال ضرور رکھیے گا جن کا رب کے سوا کوئی خیال نہیں رکھتا خدا حافظ